پاکستان زندہ باد، انڈیا مردہ باد، پاک فوج زندہ باد۔ یِمَن نِش ؤنِو، نہ کشمیر تہِ ؤنِو، شیرِ کشمیر تہِ جنت تہِ، جنت تہِ، جنت، جنت مہ۔ خون میں ڈوبے بدن کو ہو سلام، سب شہیدوں کے چمن کو ہو سلام۔ غازیو منزلوں سے آؤ سرخرو، فضا امن کی ہی رہے اب آرزو۔ روشنی کا یہ سہارا آ گیا، منزل آ گئی، کنارہ آ گیا، ہے زمین ساتھ آسمان ساتھ، بھائیو اٹھو کرو۔ بیٚیہِ ٹوٹل سوالکم سلامت قوم۔ شیرِ پاک فوج ہوگی۔ دامن پاپا نے یہ کام ہے۔ خطر او بندوق نشي کولای. او د دې پوځیانو سره اوس په دې ناجوړه صورت مورچې له ځم کولای. مورچه کې به ووځم او مورچه له ټوپک چلولی شم، خو منډه نشم وهلی، پښه مې خوږ ده. ځکه دا موږ په خپلو وینو پاکستان جوړ کړی دی. پاکستان اوس سوال نه دی جوړ شوی. پاکستان موږ له پنډت جواهر لال ګاندي، پنډت نهرو، شاستري جي موږ له چېرته راکاو؟ نو زه عمران خان ته سوال کوم، عمران خان ته ما مخکې ویلي چې ته د غریب خیال وکړه او د غریبو باندې لاس راکاږه، غریب له دانې راوله، غریب له لږ مراعات ورکړه. چې دا غریب ټول ستا په ځولۍ کې څوک دي، چې څوک موږ ته ګواښي، هغې ته مې ځای کې چل کا. دا موږ په سوال حکومت نه کوو. دا موږ په سوال نه دی اخیستی، دا موږ په ټوپک په شپېلۍ اخیستی دی. او ما پېښه په مورچه کې مه اچوه. په زړه مې دا ارمان دی چې زه جوړ شوم او داسې ګرځېدای شم، زما او ستاسو زما په خوږو په شی دی. زه به یا جیل کې پروت وم یا به ټیک کارونه کولای. دا خو سوال ځای نه دی. موږ له خو دې مخکې سیاسي لیډرانو پنځه کم 80 کاله کار کړی دی زموږ په ملک کې. کابل والا کابل ته ځي، موږ ته نه ځي. دا خو زموږ وطن دی. موږ خپل وطن نه ورکو؟ نه. په دې باندې زموږ خراب به شي. دا زموږ باندې بیا نه وي. دا ستاسو پلار خو نه دی. موږ ستاسو سره جنګونه کړي وړاندې، کابل دغه کړو، روس موږ له یې راکړی، موږ یې غوښتل. مړ نه یو، موږ مړه نه شو، ژوندي یو. دا کشمیر ته منډې، چې دا کشمیر جنت دی، جنت دی، جنت، جنت به پرې. زه سوال کوم د پاکستان مشرانو ته او جامعې ته چې زه تاسو ته سوال کوم چې کشمیر پرېږدئ. کشمیر زموږ حق دی، جنت دی. نو جنت نه موږ خپل ځان نه وباسو. موږ به پرې خپل جنت خو هغه شي. دا هغه موږ چې ورکو. په دې خو موږ مړي دي. دې کوټ موږ آزاد کشمیر مورچې بند کړې دي کنه. بیا نه چلېږي. کشمیر نه هم ایستلي وو. ښه. دا خو اوس هغه کشمیر نه خو موږ ایستلي وو د مورچو نه. ټول تښتېدلي وو. زموږ سره داسې پوځ دی چې دا خو موږ ښه نه یو کنه. چې ټول یو شوي یو، موږ به ټول سم یو شو. او امریکې راځي دوه چینل ورکوم، دا بیا راځي خوښ. موږ د خپل وطن دپاره سر هم ورکوو، ځان هم ورکوو، لیلا مجنون۔ موٚنٛگہٕ کلہٕ 1500 وطن علاقہ کو کشمیر نظر کو، کشمیر زمین دے۔ یہِ کشمیر زمونږ دی، حق زمونږ دی۔ موږ په خپل حق پسې غږېږو، د چا په حق دعوې نه کوو. زموږ مانځه له لاړو، تر ماښام نو مانځه له نو موږ پسې بیا دوپړۍ باجې والې. اوس خو جنت دی پاکستان ته، بیا شی دوپړۍ باجې. ما کنه څه کار وکړي. موږ اوس داسې کار وکړي. اوس پاکستان بابا وایي چې موږ په خپل وطن ځان وژنو او خپل وطن چا ته نه پرېږدو. که ما درواړی نو زه په یو وخت کمزوری یم، زه یې شم لګولی، برېښ مې، زه مورچه کې پروت یم، خپله مورچه به ساتم، خو کشمیر نه پرېږدو. موږ به ارمان به وکړي، خو وخت به تېر وي. نو کشمیر هم مخکې چې کشمیر باندې حمله شوه، کشمیر اخیستی، کشمیر له دې پرېښو. په یمن کې زیات ځای زموږ سوال دی، په لویه خدای باندې چې په دې ملک کې انصاف راولئ، انصاف ښه شی دی. زما ډاکټرانو ته سلام دی د پاکستان ډاکټران چې دي او چې دی نو د دې عوامو غریبانانو خدمت وکړي، خدمت وکړي نو ډېره به ښه شي. ولې چې غریبانان دي، دواګانې ورته کوي او دا عمل په دې آباد دی، مریضانو خبر دې کوي، هر څه دې کوي، منډه تل نه دې وایي، نو هر څه کوم ځای دې ته به موږ ګناه وکړو. نو ما ورته ټولو ته سلام دی، ټول قوم ته مې سلام دی، ټول قوم ته مې سلام دی.